السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ ویلکم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ چینلہِ پٮ۪ٹھ، یَتھ ناو چھُ کشمیٖری کِچن ولاگٕس۔ آز کَرو أسۍ تۄہہِ سۭتۍ شیئر ٹماٹر تہٕ وانٛگنَن ہٕنٛز ریسِپی، ییٚمہِ خٲطرٕ أسۍ گۄڈٕنیتھٕے وارِ منٛز آے۔ تُہۍ سٲری چھِو زانان کہِ اوترٕ پٮ۪ٹھ اوس واریاہ زیادٕ روٗد پٮ۪وان تہٕ وارٮ۪ن تہِ چھِ خرٲبی گٔمٕژ اَمہِ روٗدٕ سۭتۍ۔ وۄنۍ گژھِ خۄدا صٲب تاپھ کَرُن، سٲری ٲسۍزیو دُعا کَران۔ تہٕ یَپٲرۍ لٔگۍ اَسہِ وانٛگَن، یِم چھِ، یِم کَڑوکھ أسۍ۔ تہٕ گۄڈٕنیتھٕے رَٹو أسۍ مٔمی نِش یِم مَرژٕوانٛگَن۔ یِمَن چھِ واریاہ مَزٕ گژھان، یِم چھِ واریاہ مَزٕ آسان یِمَن۔ مےٚ چھِ یِم واریاہ بٔڑۍ گژھان تہٕ یِم تہِ رٔٹۍ اَسہِ تہٕ تَمہِ پَتہٕ تُلوکھ أسۍ یِم وانٛگَن یِمو کُلیو پٮ۪ٹھ۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ مَزٕدار گژھان یہِ ریسِپی۔ یِمَے سٹیپٕس فالو کٔرِتھ اگر تُہۍ بَنٲیِو یہِ ریسِپی، واریاہ مَزٕ گژھان چھِ اَتھ۔ ویٖڈیو وٕچھزیو تُہۍ اینڈَس تام، ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہِ ضروٗر۔ یَپٲرۍ تُلۍ اَسہِ یِم وانٛگَن تہِ، یِم تہِ نِموکھ أسۍ اَندَر تہٕ چھَلوکھ أسۍ یِم گۄڈٕ اَصٕل پٲٹھۍ۔ ییٚلہِ تہِ أسۍ سبزی کانٛہہ رَنٕنۍ آسہِ، سۄ گژھِ گۄڈٕ اَصٕل پٲٹھۍ چھَلٕنۍ تہٕ تَمہِ پَتہٕ گژھِ سۄ ژارٕنۍ۔ تہٕ تَمہِ پَتہٕ لٔگۍ أسۍ یِم ژارنہِ تہٕ یِمَن چھُ پٮ۪وان وٕچھُن منٛزٕ ما آسہِ کینٛہہ کیوٚم، یہِ مٔہرۍ چھِ آسان اَکثر آز یِمَن سبزیَن منٛز، تہٕ تَوَے گژھِ منٛزٕ سبزی گۄڈٕ اَصٕل پٲٹھۍ نِکراوٕنۍ۔ ییٚلہِ وانٛگُن بوٚڑ آسہِ، تَتھ گژھن زٕ حِصہٕ کَرٕنۍ۔ اگر نہٕ زیادٕ بوٚڑ آسہِ کِہیٖنۍ، تَتھ گژھن یِتھَے کٔنۍ شاخ منٛز کَرٕنۍ زٕ ژور، یِتھ کٔنۍ تُہۍ ویٖڈیوَس منٛز وٕچھان چھِو۔ یِتھ کٔنۍ چھِ واریاہ اَصٕل گژھان وانٛگنَن، مَزٕ چھُ گژھان اَصٕل۔ تَمہِ پَتہٕ ترٛوو اَسہِ یِمَن آب منٛز، یِمَن چھُ یہِ سُہ کرٛہُن آب ہیوٗ نیران تہٕ بیٚیہِ چھِ یِمَن ٹٮ۪چھَر تہِ أتھۍ سۭتۍ ژَلان۔ تہٕ تَمہِ پَتہٕ چھٲنۍ اَسہِ یِم أکِس چھانہِ منٛز تہٕ تَمہِ پَتہٕ نِمو أسۍ تیٖل، ییٚلہِ یہِ اَصٕل پٲٹھۍ گرم گژھِ تہٕ اَتھ منٛز ترٛاووکھ أسۍ یِم وانٛگَن، اَصٕل پٲٹھۍ کَروکھ أسۍ یِم فرٛاے۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ مَزٕ گژھان اَتھ ریسِپی۔ اگر تُہۍ یِمَے سٹیپٕس فالو کٔرِتھ بَنٲیِو یہِ ریسِپی، پَتہٕ کٔرِو پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ شیئر، تۄہہِ یِنو واریاہ زیادٕ تعریٖف۔ ییٚلہِ یِمَن تھوڑا سا کَلَر گژھِ چینج تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ یِمَن نوٗن اَکھ چَمچہٕ، تاکہِ یِم وانٛگَن چھِ، یِم گژھن تھوڑا کرٛسپی۔ اَصٕل پٲٹھۍ ییٚلہِ یِم فرٛاے گژھن تہٕ تَمہِ پَتہٕ تُلو أسۍ یِمَن اوٚڑ تیٖل تھوٚد، کیٛازِکہِ یُس یہِ تیٖل چھُ، یہِ اوس یِمَن واریاہ منٛز فرٛاے، ییٚمہِ ساتہٕ یِم فرٛاے آسَن کَرٕنۍ تہٕ اَمہِ ساتہٕ چھُ یِمَن واریاہ تیٖل لَگان۔ تہٕ تَمہِ پَتہٕ تُل اَسہِ یِمَن یہِ اوٚڑ تیٖل تھوٚد تہٕ یہِ لَگہِ اَسہِ یِمَن ٹماٹرَن فرٛاے کَرنَس ضوٚرَتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے اَصٕل پٲٹھۍ فرٛاے۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز آب تھوڑا سا، کَمٕے آب چھُ اَتھ ترٛاوُن اَتھ منٛز۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز لیٚدٕر اَکھ چَمچہٕ۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل کَلَر گژھان یِمَن وانٛگنَن۔ اگر تُہۍ اَتھ سٹیجَس پٮ۪ٹھ لیٚدٕر ترٛٲیِو، اَمہِ سۭتۍ چھِ واریاہ اَصٕل کَلَر گژھان وانٛگنَن۔ تَمہِ پَتہٕ ترٛوو اَسہِ اَتھ منٛز بیٚیہِ آب اوٚڑ کَپ، تھاووس ڈَکَن دِتھ، یوٚتام نہٕ یِم سافٹ گژھن۔ ویسے چھِ یُس یہِ پَنٕنۍ سبزی آسان چھِ، یہِ چھِ آسان فرٛٮ۪ش، یہِ چھِ جلدی گژھان سافٹ۔ بیٚیہِ چھِ واریاہ اَصٕل ٹیسٹ گژھان پنٛنہِ وارِ ہٕنٛز سبزی، یہِ چھِ فرٛٮ۪ش آسان۔ تہٕ تَمہِ پَتہٕ ییٚلہِ یِم اَصٕل پٲٹھۍ فرٛاے گژھن تہٕ یِم تھاووکھ أسۍ سایڈَس تہٕ بیٚکِس کَرایہِ منٛز نِمو أسۍ تیٖل، اَتھ منٛز ترٛاوو أسۍ رُہَن پھٔلۍ زٕ ژور، ییٚلہِ یِم اَصٕل پٲٹھۍ فرٛاے گژھن، تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم ٹماٹر، یِم تہِ چھِ اَسہِ پنٛنہِ وارِ ہٕنٛدۍ، یِم تہِ چھِ فرٛٮ۪ش، یِم تہِ ترٛاووکھ أتھۍ منٛز۔ اَتھ ترٛاوو أسۍ اَتھ منٛز زِرِ چَمچہٕ اَکھ لۄکٹہِ چَمچہٕ سۭتۍ، بیٚیہِ ترٛاووس نوٗن اَکھ چَمچہٕ۔ اَمہِ سۭتۍ چھِ یِمَن ٹماٹرَن سورُے آب نیران نٮ۪بَر تہٕ یِم چھِ أتھۍ منٛز گژھان پَتہٕ میش، یِم چھِ أتھۍ منٛز پَتہٕ گژھان سافٹ۔ ییٚلہِ یِمَن آب ہیوٗ ہیٚیہِ نیرُن تہٕ تَمہِ پَتہٕ تھاوو أسۍ اَتھ ڈَکَن دِتھ 2-3 مِنٹَن، فٕلیم تھاووس ہاے، یوٚتام یِمَن یہِ آب اَصٕل پٲٹھۍ سورُے خۄشِک گژھِ۔ چَمچہٕ سۭتۍ روزوکھ أسۍ یِمَن یہِ گَس دِوان، اَصٕل پٲٹھۍ چھِ یِم میش کَرٕنۍ اَسہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے اَصٕل پٲٹھۍ خۄشِک۔ یِمَن چھِ روزُن چَمچہٕ سۭتۍ میش کَران، کُنہِ جایہِ ما آسہِ کینٛہہ لَمپٕس وغیرہ ما آسَن تہٕ تِم پھٕٹراوو أسۍ یِمَے چَمچہٕ سۭتۍ۔ واریاہ آسان چھِ یہِ ریسِپی، تُہۍ کٔرِو ضروٗر ٹرٛاے یہِ ریسِپی پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ۔ تَمہِ پَتہٕ ترٛٲے اَسہِ اَتھ منٛز مَرژٕوانٛگَن زٕ چَمچہٕ۔ اَمہِ سۭتۍ چھِ واریاہ اَصٕل ٹیسٹ گژھان سِنِس یِمو مَرژٕوانٛگنو سۭتۍ، بیٚیہِ چھِ واریاہ اَصٕل کَلَر تہِ کھَسان۔ یِم تہِ کَروکھ أسۍ اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس۔ یوٚتام نہٕ یِمَن سایڈَن تیٖل نیرِ کِہیٖنۍ، توٚتام چھِ یِم روزان چَمچہٕ سۭتۍ پھیُر دِوان، کیٛازِکہِ یِم ٹماٹر چھِ، یِم چھِ جلدی لاران بانَس، تَوَے چھِ یِمَن پٮ۪وان روزُن أتی چَمچہٕ سۭتۍ پھیُر دِوان۔ یوٚتام نہٕ یِمَن سایڈَن تیٖل نیرِ کِہیٖنۍ، توٚتام چھِنہٕ یِم آسان اَصٕل پٲٹھۍ تیار گٔمٕتۍ کِہیٖنۍ تہِ نہٕ۔ اگر یِم یِتھَے کٔنۍ تھاووکھ أسۍ یِم، یِمَن چھِ تیٚلہِ مُشُک یِوان ٹماٹرَن۔ یوٚتام نہٕ یِمَن سایڈَن تیٖل نیرِ کِہیٖنۍ، توٚتام چھِنہٕ اَسہِ وانٛگَن ترٛاوٕنۍ منٛز کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ یِمَن اَصٕل پٲٹھۍ سایڈَن تیٖل نیرِ تہٕ تَمہِ پَتہٕ ترٛاووکھ أسۍ یِم وانٛگَن تٔلمٕتۍ ٲسۍ، یِم ترٛاووکھ أتھۍ سۭتۍ، کَروکھ مِکٕس۔ وارٕ وارٕ چھِ یِم مِکٕس کَرٕنۍ، یِم چھِنہٕ پھٕٹراوٕنۍ کِہیٖنۍ چَمچہٕ سۭتۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز آب تھوڑا سا۔ بیٚیہِ ترٛوو اَسہِ اَتھ منٛز گرم مصالہٕ اَکھ چَمچہٕ، یہِ ہیٚکِو تُہۍ سِکِپ تہِ کٔرِتھ۔ آب چھِنہٕ اَتھ زیادٕ ترٛاوُن کِہیٖنۍ تہِ نہٕ، یِم چھِ آلریڈی آسان سافٹ گٔمٕتۍ تہٕ یِمَن چھِنہٕ پٮ۪وان زیادٕ آب ترٛاوُن کِہیٖنۍ تہِ۔ کَمٕے آب چھُ یِمَن پٮ۪وان ترٛاوُن، آب اَکھ کَپ لۄکٹہِ کَپ سۭتۍ، تاکہِ یِم وانٛگَن چھِ یِمَن اَژِ مصالہٕ منٛز۔ بیٚیہِ ترٛوو اَسہِ اَتھ منٛز میتھ اَکھ چَمچہٕ، اَمہِ سۭتۍ چھِ واریاہ اَصٕل مَزٕ گژھان سِنِس، واریاہ ٹیسٹ چھِ اَصٕل یِوان، بیٚیہِ سِمٮ۪ل تہِ اَصٕل یِوان سِنِس۔ وۄنۍ یوٚتام نہٕ یِمَن سایڈَن نیرِ تیٖل کِہیٖنۍ، توٚتام چھِ روزُن یِمَن چَمچہٕ سۭتۍ پھیُر دِوان تہٕ بیٚیہِ چھِ فلیم تھاوٕنۍ کَم، نَتہٕ چھِ یِم ٹماٹر چھِ، یِم چھِ تَلہٕ بانَس لاران۔ تَمہِ پَتہٕ چھِ یِمَن مُشُک یِوان، دَزَن مُشُک، تہٕ سُہ گژھِ نہٕ گژھُن کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ یِمَن سایڈَن تیٖل نیرِ تہٕ اَتھ منٛز ترٛاوو أسۍ نیٖلۍ مَرژٕوانٛگَن اَکھ زٕ ژٔٹِتھ۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ مَزٕ گژھان اَتھ ریسِپی۔ تُہۍ کٔرِو ضروٗر ٹرٛاے پنٕنٮ۪ن گَرِکٮ۪ن سۭتۍ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ، سٲنۍ وانٛگَن تہٕ ٹماٹر ریسِپی چھِ تیار۔ واریاہ مَزٕ چھِ اَتھ گژھان۔ یہِ ہیٚکِو تُہۍ گرم گرم بَتَس سۭتۍ اٮ۪نجاے کٔرِتھ یا ژۄچَن سۭتۍ تہِ ہیٚکِو تُہۍ یہِ اٮ۪نجاے کٔرِتھ۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ ریسِپی پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب تہِ ضروٗر۔ بیٚکہِ ساتہٕ یِمو بیٚیہِ تۄہہِ برٛونٛہہ کَنہِ بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ توٚتام اللہ حافظ۔ پنٕنٮ۪ن دُعاہَن منٛز تھٲیزیو ضروٗر یاد۔